بابرکت عبادت، یُس سون نمازِ جمعہ تمام مسلمانن منٛز چھُ۔ اَمہِ کِس گۄڈٕنِکِس خطبس منٛز چھُس بہٕ تۄہہِ سارنٕے مومنیٖن مومناتن دعوت دِوان تقویٰ الٰہی، یُس اکھ بہتریٖن تہٕ پُرقۭمت اکھ توشہٕ چھُ، یُس پرٛٮ۪تھ أکِس مُسلمانس خٲطرٕ نہایت ضروٗری، ییٚمیُک بہتریٖن اگر تۄہہِ مومنن مواد گژھِ، تِم چھِ خطبہ امیر المومنین علیہ الصلوۃ والسلام۔ صل على محمد۔ امیر المومنین فرماوان چھِ، ییٚمہِ ساتہٕ مشہوٗر نہج البلاغس منٛز اکھ خطبہٕ عنوانِ خطبہ متقین یا خطبہ حمام چھُ، تَتھ منٛز چھُ اکھ بندے خدا، اکھ شیعہ علی ابن ابی طالب، اکھ پیرو، اکھ محب علی، اتھ کلامس امیر المومنین سٕنٛدِس کہِ ہر ہمیشہٕ، چاہے سُہ جنگ ٲسِن، چاہے سُہ وعظ و نصیحت ٲسِن، اَکوے چیٖز یُس حضرت فرماوان ٲسۍ، تقویٰ، تقویٰ، تقویٰ۔ تِم چھِ عرض کران، یعنی تقویٰ کیٛاہ گوٚو؟ متقی کم چھُ؟ مےٚ ؤنۍتو تاکہِ بہٕ زانہٕ ہا، بہٕ تہِ بنہٕ۔ امیر المومنین چھُ تھوڑا تأمل کران۔ بس ونان، حمام اتق اللہ۔ تقویٰ یعنی یتھ أسۍ یِتھ کٔنۍ ونو کہِ بہتریٖن تفسیٖر علاوٕ مےٚ حقیٖر طٲلب علمن بوٗزمُت چھُ، سۄ چھِ رہبر معظم انقلاب امام خامنہ ای حفظہ اللہ سٕنٛز، کہِ تقویٰ یعنی پنُن پان بچاوُن پرٛٮ۪تھ کُنہِ بُرٲیی نِش۔ اگر أسۍ اصطلٲحی معنی اَمیُک وٕچھو، سُہ چھُ یِہوٚے۔ یَتھ چیٖزَس خۄدایَن منع کوٚر، تَمہِ چیٖزٕ نِش پَتھ روزُن۔ یہِ گژھِ تیوٗتاہ اِنسانَس منٛز عادت بَنُن، تیوٗتاہ گژھِ اَتھ پٮ۪ٹھ اِنسان کوٗشِش کَرٕنۍ، تلاش کَرٕنۍ۔ یہِ گژھِ تٔمۍ سٕنٛدِ خٲطرٕ اَکھ منزِل گژھُن، یعنی عادتہٕ کھۄتہٕ تھوٚد۔ کُنہِ تہِ حالتس منٛز، کُنہِ تہِ شہرس منٛز، کُنہِ تہِ جایہِ اگر سُہ آسہِ، کُنہِ تہِ زمانس منٛز، تقویٰ گژھِ نہٕ تتھ منٛز یُن۔ کیازِ؟ تمیُک فلسفہٕ چھُ یہِ کہِ یِم تُہۍ مؤمن چھِو، تۄہہِ چھُ خداوند تبارک و تعالیٰ کُنہِ خٲطرٕ ژھانڈان۔ چاہے تۄہہِ نماز پرنہِ ونیو، چاہے جماعت ونیو، چاہے کُنہِ تہِ جایہِ، تۄہہِ چھُ تٔمِس بکار۔ خداے سٕنٛدِس نظامس چھُ تُہۍ بکار۔ خداے سُنٛد نظام ہیٚکہِ نہٕ تیٖتِس کالس برابر احسن پٔکِتھ، ییٖتِس کالس نہٕ بہتریٖن انسان تہِ چلاو۔ یِم بہتریٖن انسان کم چھِ؟ یِم چھِ مُتقی، یِمو تقویٰ اختیار کوٚرمُت آسہِ۔ ییٚلہِ تِمو عادت آسہِ کوٚرمُت تمام گۄنہو نِش پتھ روزنس، تمام بُرٲیو نِش پتھ روزنس، تمام تِمو چیٖزو نِش حرام چھُ کران خداوند تبارک و تعالیٰ، تِمو نِش پتھ روزنس، تیٚلہِ ہٮ۪کن تِم صحیح معنی منٛز خداے سٕنٛز کٲم انجام دِتھ۔ یُس تہِ چیٖز تِمن خداے سٕنٛدِ وتہِ نِش گالہِ، تمہِ نِش گژھن تِم پتھ روزُن۔ یِم چیٖز چھِ ضروٗری۔ کانٛہہ اگر یہِ چھُ وَنان، نہ، فقط تقویٰ چھُ مےٚ تَمہِ ساتہٕ ضروٗرت، ییٚلہِ بہٕ نٮ۪ماز پَرٕ، نہ۔ تقویٰ چھُ، اِنشاءاللہ، اگر خۄدایَن توفیٖق دیُت، اَمِکۍ یِم چیٖز کَرو بیان۔ کیٛازِ اَمِچ اہمیت چھِ قرآنَس منٛز چھُ وُچھمُت، اتقوا اللہ۔ امیر المومنین کلام چھُ بقول ابن ابی الحدید، تِم چھِ فرماوان، اگر کانٛہہ پوٗرٕ شناخت أمِس علی مرتضیٰ سٕنٛز آسہِ نہٕ، تٔمِس گژھِ ذہنس منٛز اکھ کنفیوٗجن۔ یہِ چھا سُے نفر یُس جنگس منٛز شمشیر تُلان چھُ، جنگ کران چھُ تہٕ لُکن چھُ ترغیب کران جنگٕچ؟ اَکہِ وقتہٕ چھُ یِہوٚے نفر ملٲیِتھ کران، اِنسان سٕنٛدۍ دِل چھِ لرزان۔ اگر تُہۍ نہج البلاغہ پٔرِو، تَتھ منٛز چھُ پَتہ تقویٰ، تقویٰ، تقویٰ۔ کیٛازِ یہِ چھُ بہتریٖن چیٖز۔ اَمہِ بدلہٕ چھُ ییٚتہِ اَسہِ سُفٲرِش آمٕژ کرنہٕ کہِ یُس تُہۍ ہفتہٕ وار سمکھان چھِو، بوٚڑ بار اجتماع کران چھِو، اَتھ منٛز ضروٗری کٔرِو لُکن سُفٲرِش تقویٰ۔ کیٛازِ یِم نفر، یِم تہِ اکھ اکھ نفر أسۍ اُمتس منٛز چھِ، أسۍ چھِ اُمت مسلمہ ضروٗرت، أسۍ چھِ اسلامس ضروٗرت۔ اگر خٲہِشات نفسٲنی پنٕنۍ آسن، اگر اَسہِ نہٕ تقویٰ آسہِ، خۄداے سٕنٛدِ وَتہِ لگو نہٕ أسۍ بکار کینٛہہ۔ باقین کارن لگو، مگر خۄداے سٕنٛدِ وَتہِ لگو نہٕ بکار کِہیٖنۍ۔ لہذا چھُ سُفٲرِش یِوان کرنہٕ، جمعہ عیٖدن منٛز گژھِ ساروی کھۄتہٕ برونٛہہ سُفٲرِش کرٕنۍ تقویٰ۔ بہتر چھُ تَتھ منٛز کانٛہہ خۄطبہٕ یُس امیر المومنین سُنٛد آسہِ، یُس مولا المتقین، یُس تِہُنٛد مولا چھُ، یِمو تقویٰ اختیار کوٚرمُت چھُ۔ خۄدا چھُ دَپان، پگاہ یُس یہِ جنت چھُ، أعدت للمتقین، یہِ چھُ آمادٕ کوٚرمُت، مُہیا کوٚرمُت تِمن خٲطرٕ یِمن تقویٰ آسہِ۔ لہذا اَسہِ پَزِ، اَسہِ چھُ ضروٗری تقویٰ اختیار کرُن۔ اگر نہٕ تقویٰ اختیار گژھِ، خۄداے سٕنٛز دربار یِیہِ نہٕ، خۄداے سٕنٛز رحمت یِیہِ نہٕ، سُہ چھَنہٕ مُتقیٖنو وغٲر کٲنٛسہِ گژھان کینٛہہ۔ عرض کوٚر، انشاءاللہ باقین خۄطبن منٛز انشاءاللہ کرٕ عرض کہِ یہِ کیٛاہ چھُ اصلی، یعنی اَسہِ اگر ییٖژاہ تاکیٖد چھِ یِوان تقویٰ کرنہٕ، آز چھُ ولادت باسعادت امام رضا علیہ السلام۔ تٔمِس چھُ مُبارک سارنٕے دیُت۔ آز چھُ تِم تہِ چھِ فرماوان، اسلام کھۄتہٕ تھوٚد چھُ ایمان، ایمان کھۄتہٕ تھوٚد چھُ تقویٰ۔ یعنی کانٛہہ مومن یُس نہٕ مُتقی آسہِ، تٔمۍ سُنٛد ایمان لگہِ نہٕ کُنہِ۔ یِم چھِ اَسہِ تِم سُفٲرِشات ائمہ اطہارن ہٕنٛز، تِم سُفٲرِشات خۄداوند تبارک و تعالیٰ سٕنٛز، یِم اَسہِ پنُن پان بناونہٕ خٲطرٕ ضروٗری چھِ۔ اگر اَسہِ پنُن پان بناوُن چھُ تقویٰ، اگر اَسہِ علم حٲصِل کرُن چھُ، تقویٰ بغٲر لگہِ نہٕ علم کِہیٖنۍ۔ اگر اَسہِ نوکری کرٕنۍ چھِ، اگر اَسہِ تجارت کرٕنۍ چھِ، تقویٰ بغٲر لگہِ نہٕ تجارت کِہیٖنۍ۔ اگر اَسہِ مٔزوٗرۍ کرٕنۍ چھِ، مٔزوٗرۍ چھِ، دۄہ مٔزوٗرۍ کران چھِ، تقویٰ بغٲر لگہِ نہٕ سُہ۔ یُس امیر المومنین سٕنٛدۍ فرمٲیشات چھِ، تِمو منٛز چھُ یی یِوان، تُہۍ یَتھ تہِ سٹیجَس منٛز زندگی ہٕنٛدِس ٲسِو، تقویٰ بغٲر لگہِ نہٕ کُنہِ۔ چھِ باسان، بعضی عبادت چھِ گژھان ضایع اگر نہٕ تقویٰ۔ لہذا اَسہِ پَزِ، چوٗنٛکہِ أسۍ چھِ یہِ دعویٰ کران، أسۍ چھِ شیعیان حیدر کرار۔ اَسہِ چھُ حدیث رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ بہٕ تہٕ یہِ علی علیہ السلام، یِم چھِو تۄہہِ مٲلۍ، یعنی بہٕ تہٕ علی ابوا هذه الامہ، ییٚمہِ اُمتٕکۍ چھِ یِم مٲلۍ، نیٚچوۍ چھِ مٲلِس مٲلِس پٔتۍ پالان۔ أسۍ چھِ پننٮ۪ن یِمن منٛز چھِ اَسہِ وٕنکیٚس یِم تناز وناز پکان، سُہ چھُ اکھ مسلہٕ، یِہوٚے یہِ حظ چھِ ؤصیت پالان، یہِ ؤصیتُک تناز چھُ شیعن منٛز واریاہ بوٚڑ۔ أسۍ چھِ یہِ زانان کہِ أسۍ چھِ فرمٲیشات ائمہ اطہار، ؤصیت پالُن چھِ وٲجِب کٔمِس پٮ۪ٹھ؟ تٔمۍ سٕنٛدِس اولادس۔ امیر المومنین ییٚمہِ ساتہٕ ییٚمہِ جہان گژھان چھُ، سُہ چھُ ؤصیت کران امام حسن و امام حسین، بہٕ چھُسو تۄہہِ ؤصیت کران۔ بیٚیہِ تِمن یِمن نِش مےٚ کِتاب چھِ یِمن ووٚنمُت واریاہ۔ یعنی کہِ نہج البلاغہ اَسہِ نِش چھِ، گوٚو امیر المومنین چھِ اَسہِ تہِ ؤصیت کران۔ ؤصیت کیٛاہ چھِ؟ اوصیکم بتقوی اللہ۔ میانیو شُریو، بہٕ چھُسو تۄہہِ ؤصیت کران، تقویٰ کٔرِو اختیار۔ وۄنۍ اگر نہٕ شیعیان حیدر کرارو منٛز کانٛہہ تقویٰ اختیار کرِ، تَمیُک مطلب گوٚو تٔمۍ کوٚر ؤصیت امیر المومنینس خلاف۔ انشاءاللہ أسۍ کرو کوٗشِش کرو، یعنی اَتھ چھُنہٕ دُعا یوت کینٛہہ، اَتھ چھِ کوٗشِش کَرٕنۍ کہِ یُتھ یَژھان چھُ علی مرتضیٰ علیہ السلام، میٲنۍ شیعہ گژھن آسٕنۍ با تقویٰ، متدین، با ایمان۔ انشاءاللہ أسۍ بَنو سٲری۔ چوٗنٛکہِ یہِ چھُ واریاہَن گۄڈٕنیُک جمعہ، نمازِ جمعہ چھُ واریاہو یِمو نہٕ آز تام کوٚرمُت چھُ کینٛہہ۔ اَڑیو چھُ مٔنٛزۍ کوٚرمُت، مٔنٛزۍ چھُنہٕ کوٚرمُت کینٛہہ۔ اَتھ تناظرس منٛز کَرٕ بہٕ اَکھ نۄقطہٕ عرض، سُہ گوٚو یہِ کہِ یُس یہِ نمازِ جمعہ چھُ، یَتھ چھِ اہمیت اجتماع۔ یوٗت بوٚڑ اجتماع آسہِ، تیٖژ چھِ اَتھ زیادٕ اہمیت۔ اَمے چھُ فقہ جعفریس منٛز یہِ کہِ یُس یہِ جمعہ چھُ، یہِ گژھِ برگزار گژھُن اکھ فرسخ پتہٕ۔ حتیٰ کہِ احکامن منٛز چھُ یہِ تہِ لیکھِتھ کہِ دۄن فرسخن تام یِم لُکھ اَتھ أنٛدۍ أنٛدۍ آسن، تِمن چھُ یُن جمعہ پرنہِ، تِم ہٮ۪کن یِتھ۔ یہِ کیٛازِ چھُ؟ اَتھ چھُ اَکوے دٔلیٖل دِوان، چوٗنٛکہِ اَکھ اجتماع گژھِ بوٚڑ۔ یہِ لۄکُٹ یُس یہِ جماعت اجتماع چھُ، یہِ چھُنہٕ مقصد جمعہُک۔ جمعہ منٛز گژھِ آسُن، اَمے چھُ وٕنکیٚس سوال علماء یہِ تہِ گژھان کہِ اَسہِ ؤنِو حظ، جمعہ ہیٚکیٛاہ أکِس شہرس منٛز اَکوے گٔژھِتھ کِنہٕ زَن؟ کیٛازِ اہمیت جمعہ چھِ۔ تہٕ یہِ تہِ چھِ اَسہِ پتہ کہِ بعد از انقلاب اسلامی ایران، یُس کوٗشِش تلاش امام خمینی رضوان اللہ تعالیٰ علیہ اَتھ مُتعلِق کٔر، تَمہِ برونٛٹھ کۭژاہ مُشکِل یِوان۔ یُس تِمو کوٗشِش اَتھ منٛز کٔر، تِم گٔے وٕنکیٚس کامیاب۔ وٕنکیٚس چھِ تقریباً عالم تشیعس منٛز تہِ جمعہ یِوان پرنہٕ۔ البتہ چھِ دوٚیِم کَتھ، أسۍ چھا عبادت اَمِچ حٲصِل کران یا نہ چھا کران، سۄ چھِ دوٚیِم کَتھ۔ اَتھ منٛز چھُ بحث چھُ کہِ اگر جمعہ اَسہِ کوٚر، اَسہِ کیٛاہ گوٚو؟ بہرحال، یہِ جمعہ یُس چھُ، یہِ چھُ زٕ خطبہٕ تہٕ زٕ رکعت نٮ۪ماز۔ زٕ خطبہٕ یِم ظہر پتہٕ یِن دِنہٕ یا بعضی مُفتیٖن کینٛہہ رہبر معظم چھِ فرماوان، خطبہٕ ہسا ہیٚکہِ قبل از ظہر شروع گٔژھِتھ، مگر احتیاط چھُ یہِ کہِ بعد از ظہر گژھِ، ییٚلہِ ظہر گژھِ، تَمہِ پتہٕ گژھِ أڑۍ ہُنٛد توتہِ خطبہٕ روزُن۔ ییٚلہِ خطبہ اول گژھِ شروع کرِ، مُشکِل چھُنہٕ کینٛہہ۔ اَمہِ پتہٕ چھِ زٕ رکعت نٮ۪ماز پرٕنۍ۔ زٕ رکعت نٮ۪ماز چھِ نیت جمعہ، قربۃً الی اللہ چھِ پران۔ یِمن منٛز چھِ فرق، چھِ یہِ تِتھَے کٔنۍ، یِتھ کٔنۍ نٮ۪مازِ صُبح چھِ أسۍ پران۔ فرق چھِ یِژٕے یٲژ کہِ اَتھ چھُ گۄڈٕنِکہِ رکعت منٛز قنوت۔ پتہٕ چھُ دوٚیمہِ رکعت منٛز تہِ قنوت، مگر سُہ قنوت چھُ بعد از رکوع۔ یعنی گۄڈٕ چھُ سورہ حمد، پتہٕ چھُ بیٛاکھ سورہ، پتہٕ چھُ رکوع، رکوع پتہٕ چھُ تھوٚد، پتہٕ چھُ قنوت پتہٕ۔ قنوت پتہٕ چھُ سیوٚدُے وَسُن سجدٕ۔ یِتُے یوت چھُ اَتھ تھوڑا مُشکِل، باقٕے چھُنہٕ کِہیٖنۍ۔ آ، البتہ اَسہِ چھُ اَکھ خاص کَتھ واریاہ جایہِ، یَتھ چھِ اختتام خطبَس پٮ۪ٹھ۔ خطبہ اگر تُہۍ وٕچھِو، یِتھ کٔنۍ ہیٚکِو برابر گژھِ بوزُن خطبہٕ، خطبہٕ گژھِ نہٕ ترٛاوُن، اورٕ یورٕ گژھِ نہٕ کَتھ گژھِ نہٕ کَرٕنۍ۔ اگر کانٛہہ چیٖز بٲعث بَنہِ کہِ اِمام سُنٛد خطبہ ہیٚکِو نہٕ بوٗزِتھ، گۄڈٕ چھُ سُہ ترک کَرُن۔ بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ عرض، نیت گژھِ، تکبیرۃ الاحرام گژھِ، اِمامَس پتہٕ پٔرِو تُہۍ سورہ حمد، بیٚیہِ کانٛہہ سورہ، قنوت، رکوع، سجدٕ۔ پتہٕ دوٚیمہِ رکعت سورہ حمد، بیٛاکھ سورہ، رکوع، قنوت تہٕ سجدٕ۔ یہِ چھُ تِمن خٲطرٕ یِم۔ سۭتی کرٕ بہٕ یہِ عرض کہِ امام راحل رضوان اللہ تعالیٰ علیہ، امام خمینی رضوان اللہ تعالیٰ علیہ چھِ فرماوان، نمازِ ظہر یُس جمعہ پرِ، تٔمِس چھُنہٕ نمازِ ظہر پرُن کینٛہہ، مگر احتیاط مستحب چھُ یہِ کہِ نمازِ ظہر تہِ گژھِ پرُن۔ لہذا ییٚمہِ ساتہٕ جمعہ مۄکلہِ، فوراً پٔرۍزیو احتیاطاً نمازِ، ییٚلہِ تُہۍ پران چھِو، سُہ پٔرۍزیو ژور رکعت نماز، یُس تہِ کینٛہہ آسہِ، سُہ پٔرِو، تَمہِ پتہٕ پرو أسۍ انشاءاللہ ظہر۔ امید چھِ کہِ انشاءاللہ یہِ عبادت سٲنۍ کٔرِتھ خداوند تبارک و تعالیٰ قبول۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر.